السلام علیکم، وارے چھُوا خۄش پٲٹھۍ؟ راتھ وٕچھ مےٚ خانٛدارِنۍ سیوٚدُے، دوٚپنم، عمر صٲبا، خانٛدرٕ برونٛٹھ اوسُم زبردست تعریٖف کران، ہتا ژٕ ہا اوسُکھ مےٚ وَنان زوٗن چھکھا کِنہٕ آفتاب، آفتاب چھکھا کِنہٕ تارُک، مگر یُتھُے اَسہِ خانٛدر کوٚر تہٕ تَتہِ پٮ۪ٹھ نہ کوٚرُتھ نہٕ ژےٚ میون اکھ تعریٖف تہِ۔ تَلہ آز کر تہٕ میٲنۍ تعریٖف، میون دِل تہِ گژھِ ہے خۄش۔ مےٚ دوٚپمَس یورٕ، دوٚپمَس، بوز سا، چون ناو لیکھٕ ہا بہٕ زوٗنہِ پٮ۪ٹھ، یہِ چھُم دِل کران۔ چون ناو لیکھٕ ہا بہٕ زوٗنہِ پٮ۪ٹھ، یہِ چھُم دِل کران، مگر اَتھ چھُم نہٕ تیٖتیٛاہ زیٖٹھۍ کینٛہہ، تور واتٮ۪م۔ بیٚیہِ چھُم یہِ خیال یِوان دُپہرَس، ییٚمہِ وِزِ آفتابَس چھُ آسان زبردست تٔپِش۔ ترٛیٚیِم کَتھ، مےٚ چھَنہٕ مٔمی دِوان زیادٕ دوٗر گژھنہٕ کینٛہہ۔ پَتہٕ ووٚتھُم اورٕ، دوٚپُم، وۄنۍ کَرے بہٕ چٲنۍ تعریٖف۔ دوٚپمَس، تَلَے میٛٲنۍ تعریٖف کَر، مےٚ نَے چھُنہٕ کٲنٛسہِ آز تعریٖف کوٚرمُت۔ دوٚپُن، زَنہٕ چھُکھ کرٛہُن ڈایمانٛڈ، زَنہٕ چھُکھ کرٛہُن ڈایمانٛڈ، بِہارٮ۪ن سۭتۍ چٲنۍ کیٛاہ مُشابت، ژٕ چھُکھ زَنہٕ کوٚڑمُت ژِنہِ ٹھیلہٕ منٛزٕ، یہِ چھے ژےٚ بے عزتی گژھان، ژَلُن ہے چھی ژَل، نَتہٕ پٮ۪نَے بیٚیہِ لٮ۪کہٕ جورا۔ مست جوک مار۔ السلام علیکم۔ کیٛاہ سا وَنو، میون دوس گٔیاو عرب جاب کرنہِ، آسا غریٖبی چھَنا کٔشیٖرِ منٛز۔ دوٚپُن، وۄنۍ کَرٕ بہٕ جابا وابا، پَنُن اہل و عیال پالہٕ بہٕ تَتہِ۔ وۄنۍ کھوٚت سُہ تَتہِ ٹیکسی پنٛنِس مٔنزلَس پٮ۪ٹھ واتنہٕ باپتھ، مگر میٲنِس دوستَس چھُنہٕ تَگان عربی کِہیٖنۍ تہِ کَرُن۔ یُتھُے سُہ وۄنۍ پنٛنِس مٔنزلَس پٮ۪ٹھ قریٖب اوس واتنہٕ باپتھ، تہٕ سُہ گوٚو پریشان۔ دوٚپُن، بہٕ کِتھ پٲٹھۍ وَنہٕ أمِس عربہٕ کِس گٲڑۍ رُکاو، بہٕ ووتُس۔ ہے، گوٚو سُہ زبردست پریشان۔ أتھۍ پریشٲنی حالتس منٛز دوٚپ تٔمۍ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ یُتھُے تٔمِس وۄنۍ باسیٛو مٔنزِل ہا ووت، تٔمۍ تُل اَتھٕ تھووُن ڈرایورٕ سٕنٛدِس پھیٚکِس پٮ۪ٹھ تہٕ ووٚننَس، صدق اللہ العظیم۔ السلام علیکم۔ وارے چھُوا خۄش پٲٹھۍ؟ کیٛاہ سا وَنو، مےٚ ہسا گوٚو ڈایوٲرٕس راتھ۔ دَپان ٲسِو تُہۍ کِتھ پٲٹھۍ، بوٗزِو سا تیٚلہِ۔ میٛانہِ زنانہِ اوس گژھُن سالَس۔ رٮ۪تھ برونٛٹھ ووٚننم، مےٚ أنۍ زِ کرٛیٖم، بہٕ گژھٕ لَگٕنۍ تَتہِ ساروی کھۄتہٕ خوٗبصوٗرت۔ ہے، اوٚنمَس ہسا کرٛیٖم 500 ڈَبلَن۔ گٔے تہِ ہسا خوٗبصوٗرت زبردست۔ یُتھُے سۄ وۄنۍ پارٹی منٛز وٲژ، تَتہِ سَمکھے تٔمِس آنٹی اَکھ۔ دوٚپنَس، ہَتَے ژٕ کیٛاہ کَران اِستعمال؟ ژٕ چھَکھ ییٖژاہ خوٗبصوٗرت گٔمٕژ۔ میٛانہِ زنانہِ کھوٚت تَمہِ سۭتۍ پویِنٛٹ اَکھ ہیوٚرُے۔ دوٚپنَس، ہے، بہٕ حظ چھَس پَران پانٛژھ وقت نٮ۪ماز، تَمے سۭتۍ چھَس ییٖژاہ خوٗبصوٗرت۔ یورٕ وٲژٕس آنٹی زبردست اندازَس منٛز۔ دوٚپنَس، ہَتَے نفل تہِ ٲسۍ زِ پَران، یہِ گردن تہِ گژھِ ییٚتی سفید۔ یہِ میٛانہِ زنانہِ کھوٚت زبردست شرارت، چپاتھ جورا آنٹی، پَتہٕ چپاتھ جورا مےٚ۔ دوٚپمَس، ہے، مےٚ کیٛاہ غلطی؟ وۄنۍ تھوٚمُت کرٛیٖم اَن، سُہ اوٚنمَے۔ دوٚپُن، ژےٚ اوٚنُتھ مےٚ بُتھیُک کرٛیٖم، گردنہِ ہُنٛد کرٛیٖم کیٛازِ اوٚنُتھ نہٕ؟ تَمہِ پَتہٕ گوٚو اَسہِ ڈایوٲرٕس۔ کتنے تیجسوی لوگ ہیں ہمارے پاس، کتنے شاندار وچار رکھتے ہیں۔ السلام علیکم برادر، أسۍ گٔیے راتھ دوست تہٕ بہٕ چکرس، بڑٕ لطف آو۔ یُتھُے مےٚ أکِس جایہِ نظر پیٚیہِ، اَتہِ ہسا بم۔ مےٚ دوٚپ دوستس، دوٚپمس، "یو ہتہٕ سا بم، وۄتھو یَتھ دِمو پُلیٖسس۔" میون دوست کھوٚت زبردست، تٔمِس ہسا ہارٹ تھوڑا کمزورٕے، تٔمِس گوٚو زبردست پننہِ جایہِ فیٖل، دوٚپُن، "وۄنۍ کیٛاہ بنہِ؟" دوٚپمس، "ہے، ما کھوژ، پکو۔" دوٚپُن، "اگرے یہِ وتے پھوٚٹ، پتہٕ کیٛاہ بنہِ؟" مےٚ دوٚپمس، "أسۍ ہا وَنو پُلسہٕ والٮ۪ن اَپُز، یہِ اوس گۄڈَے پھوٚٹمُت۔" شاباش بیٹا، بہت بڑھیا۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔